ژٕ زان پَننُے پان ژٕ کۭژاہ چھَکھ عٲلی شان ژٕ زان پَننُے پان ژٕ کۭژاہ چھَکھ عٲلی شان وجوٗد نبیَن چھُ ذٔریعہِ چونُے یہِ زان ژٕ بوٚڑ سامان وجوٗد نبیَن چھُ ذٔریعہِ چونُے یہِ زان ژٕ بوٚڑ سامان ژٕ بختہٕ آوَر تختہٕ واجِن شانہٕ واجِن چھَکھ سٮ۪ٹھاہ ژٕ بختہٕ آوَر تختہٕ واجِن شانہٕ واجِن چھَکھ سٮ۪ٹھاہ بَس مُقاما گژھ ژٕ سَمجِتھ قۭمتی چھُے جِسمہٕ جان بَس مُقاما گژھ ژٕ سَمجِتھ قۭمتی چھُے جِسمہٕ جان ٹٲٹھ مےٚ دُنیا منٛز سٮ۪ٹھاہ چھَکھ بَس فِلا ژٕے اَکھا ٹٲٹھ مےٚ دُنیا منٛز سٮ۪ٹھاہ چھَکھ بَس فِلا ژٕے اَکھا کیٛاہ گژھی اَمہِ کھۄتہٕ ژےٚ آسُن پانہٕ نبی یہِ فرماوان کیٛاہ گژھی اَمہِ کھۄتہٕ ژےٚ آسُن پانہٕ نبی یہِ فرماوان چون آسُن چھُے مُبارک گر ژٕ آسکھ رٕژ سٮ۪ٹھاہ چون آسُن چھُے مُبارک گر ژٕ آسکھ رٕژ سٮ۪ٹھاہ چانہِ برکژ ٹٲٹھۍ مرسل دُنیاہَس منٛز چھُے یِوان چانہِ برکژ ٹٲٹھۍ مرسل دُنیاہَس منٛز چھُے یِوان کورِ مالٮ۪ن شُکُر گُزٲری پَزِ کَرٕنۍ تَس ذاتسٕے کورِ مالٮ۪ن شُکُر گُزٲری پَزِ کَرٕنۍ تَس ذاتسٕے ییٚمۍ یِمَن دیُت یُتھ گۄلابا بابہٕ میانیو یۄس دَپان ییٚمۍ یِمَن دیُت یُتھ گۄلابا بابہٕ میانیو یۄس دَپان کیٛاہ دَپی اَمہِ کھۄتہٕ ژےٚ اعظم کیٛاہ چھِ آسان ٹٲٹھ کوٗر کیٛاہ دَپی اَمہِ کھۄتہٕ ژےٚ اعظم کیٛاہ چھِ آسان ٹٲٹھ کوٗر ماجہِ مٲلِس بیٚیہِ بایَن ساتہٕ ساتَے چھِ سَتھ دِوان Thank you.